وٕنکٮ۪س چھُنہٕ یہِ کُنے. یِم 5 کَنال زٔمیٖن یہِ گوٚو کوٚت؟ زٔمیٖن چھُ قبضس, زٔمیٖن چھُ وومرِیُنٛد قبضس. اَرسَتتھ کَنال تہٕ 10 مَرٕ چھِ یہِ زٔمیٖن حظ, اَتھ منٛز چھِ اَسہِ حظ 5 کَنال تہٕ کوتاہ تانۍ. یِتھَے کٔنۍ چھُ بیٚکِس, أمِس تہِ چھُ اِنتِخاب, أمِس تہِ چھُ ژٕ تہِ آسان اِنتِخاب. اِنتِخاب چھِ اَسہِ, تِم چھِ نوٚم. مےٚ چھِ 5.5 کَنالَن اِنتِخاب. یِم چھِ مےٚ وَنان ژےٚ نَسا چھُے نہٕ لَٹھَے اوٚنَس, ژےٚ ہَسا چھِ 2 کَنالَن لَٹھٕ, 3 کَنالَن چھُے نہٕ لَٹھَے. یُس مےٚ بۄن کُن اَصلی زٔمیٖن چھُ, اگر نَے سُہ اَسہِ یہِ زٔمیٖن چھُ, اگر یہِ چَرٲے چھےٚ, تیٚلہِ ہٲیتَن اَسہِ کَتنَس چھُ 8 کَنالَن منٛز زٔمیٖن یُس اَسہِ زٔمیٖن پیوٚمُت چھُ. أسۍ چھِ یِہوٚے گُزٲرِش کَران ایڈمِنِسٹرٛیشنَس, مہربٲنی کٔرِتھ دیٖتو یَتھ پٮ۪ٹھ یَتھ کُن دھیان, کہِ یُس یہِ زٔمیٖن اَسہِ پیوٚمُت چھُ, اَسہِ زٔمیٖندارَن پٮ۪ٹھ کٔرۍتو اَکھ مہربٲنی, اَسہِ دیٖتو یہِ پَنُن زٔمیٖن واپَس. اَسہِ کَم گۄناہ چھِ کٔرۍمٕتۍ؟ اگر رِنِو ڈِپاٹمٮ۪نٛٹَس منٛز کینٛہہ یِم سٮ۪ٹٕلمٮ۪نٛٹَس منٛز ٲسۍ, اگر تِمو اَفسَرو غلطی کٔر, تہٕ زٔمیٖندارَس کیٛاہ چھُ اَمیُک سَزا؟ زٔمیٖندار بِچار گوٚژھ نہٕ, اَسہِ چھِ صدیَن ہُنٛد زٔمیٖن, بٔڈبَبَن ہُنٛد زٔمیٖن, اَسہِ کیٛازِ چھُ یہِ تکلیٖف پٮ۪وان تُلُن؟ اَسہِ ہَسا گوٚو واریاہ کال یہِ سفر کَران. کٲنٛسہِ تہِ ایڈمِنِسٹرٛیٹرَس چھِ گژھان, تٔمِس چھِ وَنان کہِ اَسہِ ہَسا چھُ اِنتِخاب 5.5 کَنالَن, لَٹھ ہَسا چھُ 3 کَنالَن, 2 کَنالَن. سُہ چھُ دَپان ہے بہٕ کیٛاہ کَرٕ, یہِ چھُ سٮ۪ٹٕلمٮ۪نٛٹَس منٛز گوٚمُت. مگر ٲخٕر چھِنہ أسۍ زٔمیٖندار بِچار کَران سفر, أسۍ کیٛاہ کَرو؟ اَسہِ ؤنۍتو تُہۍ کانٛہہ وے یِتھ کٔنۍ اَسہِ یہِ زٔمیٖن بحال لَگہِ ہے, اَتھ گژھِ ہے یہِ کاکُد اَسہِ دُرُس. یہِ چھُ گۄڈنیُک نمبر ییٚمیُک 8 کَنال تیوٗتاہ, اَمہِ بۄن تہِ چھِ اَتھ بیٛاکھ نمبر, سُہ تہِ چھُ لاپَتہ. مہربٲنی کٔرِتھ کٔرۍتو دھیان, دیٖتو اَسہِ زٔمیٖندارَن. أسۍ چھِ اَن پَڑھ زٔمیٖندار آسان, اَسہِ چھَنہٕ آسان پَیی یہِ کیٛاہ لَٹھ کیٛاہ گوٚو. یُتھُے أسۍ کاکُدَن نِش چھِ گژھان, کاکُد چھُ اَسہِ حٲصِل گژھان, مگر اَسہِ چھُنہٕ زٔمیٖن پرٛٮ۪زَنٹَس پٮ۪ٹھ لَٹھَس منٛز کِہیٖنۍ. ییٚلہِ نہٕ اَسہِ لَٹھَس منٛز زٔمیٖنٕے چھُ, اَسہِ کیٛاہ فٲیدٕ چھُ؟ یہِ چھُنہٕ سون زٔمیٖنٕے تیٚلہِ. مگر کاکُد چھُ, کاکُد چھِ أسۍ ہاوان پرٛٮ۪زَنٹَس منٛز, اِنتِقال چھُ دیُتمُت أمۍ وٕے پٹھواریو اوترَے, اَتھ چھِ گٔمٕتۍ 2 رٮ۪تھ اِنتِقالَس دِتمٕتِس, 2 رٮ۪تھ برونٛٹھ دیُت یِمو اَسہِ اِنتِقال کہِ رٔٹِو سا یہِ ہَسا چھُ لَٹھٕ. اگر یہِ اِنتِخاب, اگر اِنتِخاب چھُ, لَٹھٕ کَتہِ چھُ؟ مہربٲنی کٔرِتھ چھِ أسۍ تَمام ایڈمِنِسٹرٛیشنَس اَتھ کُن دھیان دِوان کہِ یِم دِن اَتھ کُن دھیان, اَسہِ وٕچھَن اَتھ لَٹھَس کیٛاہ دٔلیٖل چھِ اَصلی. اگر اَمہِ بۄن چھُ یِہوٚے نمبر یِوان سٮ۪ٹٕلمٮ۪نٛٹَس منٛز لَٹھَس منٛز, سٲنِس نمبرَس کیٛاہ گوٚو؟ یِم ہٲیتَن اَسہِ 8 کَنال کَتہِ چھِ تیٚلہِ اَسہِ؟ یُس اَسہِ زٔمیٖن چھُ پرٛٮ۪زَنٹَس منٛز, یُس مےٚ 5.5 کَنال چھِ کاکُد, مےٚ ہٲیتَن تِمَے 5.5 کَنال مےٚ کَتنَس چھِ. یِتھَے کٔنۍ چھِ بیٚکِس 5.5 کَنال تٔمِس تہِ ہٲیتَن. یِتھَے کٔنۍ چھِ أسۍ گَرٕ 10 آمٕتۍ سفرَس منٛز ہٮ۪نہٕ. مہربٲنی کٔرِتھ چھِ أسۍ ایڈمِنِسٹرٛیشنَس وَنان کہِ مہربٲنی مہربٲنی کٔرۍتو, اَسہِ دیٖتو یَتھ تھوڑا وے کٔڑِتھ. کیٛاہ پرٛابلِم چھِ فیٖلڈ ایجَنسی والیو دیُت رِپوٹ پَتہٕ, اَہن حظ چھُ پیوٚمُت ؤسۍ, تہٕ تَتہِ پٮ۪ٹھ چھُنہٕ گورمینٹ اَتھ کٕہٕنۍ تہِ ایٚکشَنا کَران, یہِ کھالان یِم واپَس. وٕنکیٚس چھُو تۄہہِ پرٛیزَنٹَس منٛز زٔمیٖن چھُ, تَمیُک کاکُد چھا تۄہہِ؟ آ, اَسہِ چھُ کاکُد اِنتِقال کوٚرمُت, آ سُہ کوٚر یِمو سیٹِسایڈ تَمہِ دۄہ, تہٕ مگر سیٹٕلمٮ۪نٛٹَس منٛز چھُنہٕ کِہیٖنۍ, سیٹٕلمٮ۪نٛٹَس منٛز چھُنہٕ یہِ آمُت کِہیٖنۍ. أسۍ گُزٲرِش کَران یہِ زِ گژھِ سیٹٕلمٮ۪نٛٹَس منٛز واپَس اَسہِ کھَژُن. أسۍ چھِ نَفر 7 کھۄتہٕ اَتھ سۭتۍ پریشان, 7 نَفر کَم سے کَم. لگ بگ کوٗتاہ چھُ یہِ پیوٚمُت؟ 4 کَنال 3 مَرلہٕ. تُہۍ گوٚو نہ وٕنِس تانۍ کُنہِ لَٹٮ۪ن حُکام؟ ہر کُنہِ جایہِ حظ گٔے أسۍ, اَتھ چھُنہٕ کٕہٕنۍ ریسپونڈ دِوان. وۄنۍ کیٛاہ چھُو تُہۍ یَژھان؟ وۄنۍ چھِ یَژھان اَسہِ گوٚژھ یہِ کاکُد گژھُن, أسۍ گژھو اَمہِ نِش, گژھِ اَسہِ مَسلہٕ حل. چلو ٹھیٖک.